اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك. صلى الله على محمد وعلى آل محمد وأصحاب محمد وأهل بيت محمد. صلى الله على محمد وعلى آل محمد وأصحاب محمد وأهل بيت محمد. معزز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ پاک سُنٛد فضل کرم، از چھُ 1443 ہجری، یعنی اسلٲمی ؤریُک گۄڈٕنیُک رٮ۪تھ۔ تہٕ امہِ گۄڈٕنِکہِ رٮ۪تُک چھُ از گۄڈٕنیُک جمعۃ المبارک، ماہِ محرم الحرام، 1443 ہجری، تَمہِ کُے چھُ از گۄڈٕنیُک جمعۃ المبارک۔ پرٛٮ۪تھ ؤریہِ چھُ سٲنِس معاشرس اندر ماہِ محرم ییٚلہِ تہِ یِوان چھُ، تیٚلہِ چھُ واقعہ کربلا پٮ۪وان یاد۔ اصل چھِ سٲنِس عوامس اندر یہِ غلط فہمی۔ امہِ برونٛہہ تہِ چھِ کوٗشش کٔرمٕژ اللہ پاک سٕنٛدِ توفیق سۭتۍ یہِ غلط فہمی دوٗر کرنٕچ، تہٕ اللہ پاک سٕنٛدِ توفیق سۭتۍ، فضلہٕ سۭتۍ کرو از تہِ کوٗشش یہِ غلط فہمی دوٗر کرنٕچ۔ ماہِ محرم چھُ 12 رٮ۪تو منٛز اکھ اسلٲمی رٮ۪تھ۔ 12 رٮ۪تو منٛز چھُ قرآن مطابق ژور رٮ۪تھ زیادٕ عظمت وٲلۍ۔ یعنی 12وٕنی رٮ۪تن چھِ پنٕنۍ پٲٹھۍ فضیلت، مگر ژورن رٮ۪تن چھِ زیادٕ فضیلت۔ اشہُرِ حُرُم، یِمن زن قرآنن ووٚن، حرمت وٲلۍ رٮ۪تھ۔ تِمن منٛز چھِ ترٛےٚ رٮ۪تھ لگاتار، ذی قعدہ، ذی الحج تہٕ بیٚیہِ محرم۔ تہٕ یِمو ترٛیٚیو بغٲر چھُ ژوٗرِم رٮ۪تھ، سُہ گوٚو ماہِ رجب۔ یِم ژۄنوَے رٮ۪تھ چھِ حرمت وٲلۍ رٮ۪تھ۔ علماء کرام چھِ لیکھان، مفسرین، امہِ کِس تفسیرس اندر یۄس یہِ قرآنٕچ آیت چھِ، یتھ اندر اللہ پاک چھُ فرماوان، یِم ژور رٮ۪تھ چھِ حرمت وٲلۍ۔ مفسرین چھِ لیکھان، یُس یِمن ژورن رٮ۪تن اندر عبادت کرِ، تٔمِس چھُ باقین رٮ۪تن عبادت کرنُک شوق بڑان، یا تٔمِس چھُ باقین رٮ۪تن عبادت کرنہٕ خٲطرٕ ہمت میلان۔ یِتھے پٲٹھۍ چھُ علماء لیکھان، مفسرین لیکھان، یُس یِمن ژورن رٮ۪تن اندر گۄناہو نِش بچنٕچ کوٗشش کرِ، تٔمِس چھُ باقین رٮ۪تن ہمت میلان گۄناہو نِش بچنٕچ۔ گوٚو، سُہ چھُ محروم یُس یِمو رٮ۪تن ہٕنٛدِ عبادتہٕ نِش گژھِ محروم۔ اللہ پاک بچٲیِن اَسہِ، اَسہِ دِیِن یِمن رٮ۪تن عبادت کرنُک توفیق۔ یُس یہِ رٮ۪تھ چھُ، علامہ ابن رجب حنبلی رحمۃ اللہ علیہ چھُ فرماوان، 12 رٮ۪تو منٛز چھِ ترٛٮ۪ن رٮ۪تن ہٕنٛدۍ عشرٕ، یعنی 10 دۄہ عظمت وٲلۍ، بُزرگن علماہن نزدیٖک روٗدمٕتۍ ہمیشہِ۔ نمبر 1، ماہِ رمضانٕکۍ ٲخری 10 دۄہ۔ تیٖژ قدر چھِنہٕ لُکھ ماہِ رمضانس کران کینٛہہ، ییٖژ قدر چھِ کران ٲخری 10 دۄہن۔ یِتھے پٲٹھۍ چھُ بُزرگن نزدیٖک پتہٕ پٮ۪ٹھے اوسمُت عظمت وول ماہِ ذی الحجٕکۍ گۄڈٕنِکۍ 10 دۄہ۔ یِتھے پٲٹھۍ چھِ ماہِ محرمٕکۍ گۄڈٕنِکۍ 10 دۄہ تہِ عظمت وٲلۍ۔ تۄہہِ چھا سمجھ یِوان؟ یُس وۄنۍ یِمن دۄہن منٛز أسۍ عاشورہ چھِ ونان، عاشورہ چھُ عربی لفظ، یہِ چھُ کٲشِر پٲٹھۍ أسۍ ونان دٔہمِس دۄہس۔ یومِ عاشورہ دٔپِتھ گوٚو دٔہِم دۄہ۔ تُہۍ چھُوا سمجھ یِوان؟ یومِ عاشورہ دٔپِتھ گوٚو دٔہِم دۄہ، یعنی محرم کِس دٔہمِس دۄہس چھِ ونان أسۍ عاشورہ۔ مگر یہِ چھُ تھاوُن یاد، محرم گوٚو نہٕ واقعہ کربلا سۭتۍ مشہوٗر کینٛہہ۔ یعنی واقعہ کربلا سۭتۍ میلے نہٕ محرمس نعوذ باللہ فضیلت کینٛہہ، بلکہ محرمس ٲس گۄڈے فضیلت۔ یا واقعہ کربلا گوٚو محرم کِس دٔہمِس تٲریٖخس پٮ۪ٹھ، امیُک مطلب گوٚو نہٕ یہِ دٔہِم تٲریٖخ چھُ مشہوٗر یا عظمت وول امی سۭتۍ، نہ، یہِ دٔہِم تٲریٖخ تہٕ محرم اوس برونٛٹھٕے عظمت وول۔ تُہۍ چھُوا سمجھ یِوان؟ لہذا تۄہہِ سامعیٖنن چھُس بہٕ گُزٲرِش کران کہِ یہِ مہٕ تھٲیِو کانسیپٹس منٛز، ذہنس منٛز کہِ محرمس میلے یا 10 محرمس میلے امام حسینن ہٕنٛدِ سۭتۍ فضیلت۔ یہِ چھُ غلط۔ 10 محرمس ٲس پنٕنۍ فضیلت آلریڈی گۄڈے، بلکہ یہِ چھِ امام حسینن ہٕنٛز فضیلت، تِم گٔے 10 محرم شہیٖد۔ تُہۍ چھُوا سمجھ یِوان؟ یِتھ پٲٹھۍ کانٛہہ گژھِ جمعہ دۄہ مَرِ کانٛہہ، یہِ وَنو نہٕ جمعہ دۄہس میلے أمۍ سٕنٛدِ سۭتۍ فضیلت، بلکہ وَنو أمِس میلے فضیلت کہِ یہِ موٗد جمعہ دۄہ۔ تۄہہِ چھا کَتھ یِوان سمجھ؟ یِتھے پٲٹھۍ چھُ پَنُن یہِ عقیٖدٕ کَرُن درست۔ یہِ چھُنہٕ کانسیپٹس منٛز تھاوُن کینٛہہ کہِ محرمس یا 10 محرمس یومِ عاشوراہس میلے واقعہ کربلا سۭتۍ فضیلت، نہ، بلکہ 10 محرم سۭتۍ میلے واقعہ کربلاہس فضیلت۔ تُہۍ چھُوا سمجھ یِوان؟ یہِ چھِ امام حسینن ہٕنٛز فضیلت کہِ تِم گٔے امہِ دۄہ شہیٖد۔ یہِ چھِ اہلِ بیتن ہٕنٛز فضیلت کہِ تِم گٔے امہِ دۄہ شہیٖد۔ کیازِ 10 محرم یومِ عاشورہ اوس عظمت وول برونٛٹھٕے۔ وٕچھِو کیازِ۔ دپان ییٚلہِ آدم پیغمبر سُنٛد توبہٕ گوٚو قبوٗل 300 وُہٕرۍ یا 350 وُہٕرۍ، ییٚمہِ دۄہ سُہ قبوٗل گوٚو، تمہِ دۄہ اوس یِہوٚے دٔہِم تٲریٖخ ماہِ محرمُک۔ نوح علیہ السلام سٕنٛدِس قومس ییٚلہِ طوٗفان آو، دپان 6 رجب گوٚو حضرت نوح پیغمبر نایہِ منٛز سوار۔ کٔژ رجب؟ 6 رجب گوٚو حضرت نوح پیغمبر نایہِ منٛز سوار۔ 6 رٮ۪تن چھےٚ ناو بوٚٹھ لگان کینٛہہ۔ کٔژن رٮ۪تن؟ دپان پتہٕ ییٚلہِ 6 رٮ۪تۍ بعد ناو بٔٹھِس لٔج، تمہِ دۄہ تہِ ٲس 10 محرم۔ گوٚو 10 محرم چھُنہٕ أزیُک مشہوٗر، یہِ چھُ برونٛٹھٕے۔ بوٗزِو کَتھ۔ دَپان ابراہیم پیغمبر تہِ چھِ زامٕتۍ 10 محرمٕے۔ عیسیٰ پیغمبر ییٚلہِ آسمانس پٮ۪ٹھ نِنہٕ آیہِ، تِم تہِ آیہِ نِنہٕ کَمہِ دۄہ؟ ییٚلہِ موسیٰ پیغمبر پننہِ ماجہِ زاو، سُہ تہِ اوس 10 محرم۔ ابراہیم پیغمبر سٕنٛدِس نارس ییٚلہِ گُل تہٕ گُلزار پھٔلۍ، تَمہِ دۄہ تہِ اوس 10 محرم۔ یوسف پیغمبر ییٚلہِ کیرِ منٛز آو نٮ۪بر کرنہٕ، بوٗزمُت چھُو نا واقعہ؟ ییٚلہِ کیرِ منٛز آو نٮ۪بر کرنہٕ، تَمہِ دۄہ تہِ اوس کُس تٲریٖخ؟ یِتھے پٲٹھۍ ایوب پیغمبر اوس أکِس بٔڑِس تکلیفس منٛز، ییٚمہِ دۄہ تِمن خۄدایَن تتھ تکلیفس شفا سوٗز، تَمہِ دۄہ تہِ اوس 10 محرم۔ ییٚمہِ دۄہ موسیٰ سٕنٛدِس قومس فرعونس نِش نجات میلیو، تَمہِ دۄہ تہِ اوس 10 محرم۔ دٔپِو تُہۍ، 10 محرم چھُنہٕ أزیُک مشہوٗر کینٛہہ، 10 محرمس ٲس فضیلت برونٛہہ پٮ۪ٹھَے۔ سمجھ چھُوا یِوان؟ توے چھُ نبی رحمت صلی اللہ علیہ وسلم بذات خود صحابن ٲسمٕتۍ روزن ہُنٛد حکم دِوان 10 محرم۔ یعنی وُنہِ اوس واقعہ کربلا گژھنَے، ییٚلہِ زن اَمہِ دۄہ مُسلمان ٲسۍ روزان روزدر، بلکہِ ماہِ رمضان چھُ روزٕ فرض گژھنہٕ برونٛہہ۔ شاباش، ماہِ رمضان چھُ روزٕ، یۄس مُسلمانن پٮ۪ٹھ روزٕ فرض اوس، سۄ ٲس یِہوٚے 10 محرم چھُ روزٕ فرض۔ پتہٕ ییٚلہِ ماہِ رمضان چہِ روزٕ فرض گٔے، پتہٕ آو حکم، وۄنۍ چھُنہٕ محرم کِس دٔہمِس تٲریٖخس پٮ۪ٹھ روزدر روزُن فرض کینٛہہ، وۄنۍ چھُ مُسلمانن پانس تام روزن تہٕ بہتر، روزن نہٕ گۄناہ چھُکھ نہٕ کینٛہہ۔ أکِس حدیثس منٛز چھُ، یُس حدیث مسلم شریفُک چھُ، حضور صلی اللہ علیہ وسلمو فرمو، یُس 10 محرم روزٕ تھایہِ، پٔتمہِ اکہِ ؤری گۄناہ کرٮ۪س خۄداے معاف۔ یُس کمہِ دۄہ روٗد روزدر؟ 10 محرم یُس روزدر روزِ، پٔتمہِ اکہِ ؤریِکۍ گۄناہ کرٮ۪س خۄداے معاف۔ پتہٕ چھُ بیٚکِس حدیث پاکس منٛز یہِ تہِ آمُت کہِ یہوٗدن ہُنٛد گژھِ مخالفت کرٕنۍ، تِم تہِ چھِ امہِ دۄہ روزان روزدر، تُہُنٛد گژھِ کرٕنۍ کٲم، اتھ گژھِ اکھ دۄہ تھاوُن سۭتۍ، یا تہٕ گژھِ 9 تہٕ 10 درُن، یا تہٕ گژھِ 10 تہٕ 11 درُن۔ وۄنۍ اگر کانٛہہ دۄہے اوت درِ، گۄناہ چھُس نہٕ، بہتر چھُ زٕ دۄہ درٕنۍ۔ وۄنۍ اگر کٲنٛسہِ زٕ دۄہ ہیٚکہِ نہٕ دٔرِتھ، کٕہٕنۍ پرواے چھُنہٕ، گۄناہ چھُس نہٕ تیٚلہِ تہِ کینٛہہ۔ بلکہ یس علت، یُس سبب، یُس وجہ تتھ اوس زٕ دۄہ درنس، سۄ ٲس یہوٗدن ہٕنٛز کرٕنۍ مخالفت۔ تِم تہِ چھِ روزان امہِ دۄہ روزدر۔ اسہِ اوس حُکم، تُہۍ دٔرِو زٕ دۄہ، تِم چھِ اکُے دۄہ دران، تُہۍ کٔرِو تِہنٛدِس طریٖقس مخالفت۔ وۄنۍ چھِنہٕ یہوٗد أزکِس معاشرس منٛز 10 محرم روزدر روزان۔ تمہِ سببہٕ اگر نہٕ کانٛہہ روزدر روزِ امہِ برونٛہہ یا امہِ پتہٕ، بلکہ سُہ روزِ صرف 10 محرمٕے یوت روزدر، کٕہٕنۍ تہِ مسلہٕ چھُنہٕ۔ گوٚو 10 محرمس پٮ۪ٹھ روزٕ تھاونہِ، یہِ چھُ حدیث پاکس منٛز تہِ حُکم آمُت، بلکہ مُسلمانن آسہٕ روزدٔری فرض گژھنہٕ برونٛہہ امہِ چہِ روزٕ تھاونہِ فرض، تہٕ خۄد ٲسۍ پیغمبر صٲب 10 محرم روزدر روزان۔ یِمو کینٛژو کلامو سۭتۍ سپُد یہِ کتھ ثٲبت کہِ 10 محرمس چھنہٕ امام حسینن ہٕنٛدِ سۭتۍ فضیلت کینٛہہ، بلکہ 10 محرم اوس آلریڈی فضیلت وول، بلکہ امام حسین سٕے میلے 10 محرم سۭتۍ فضیلت۔ تۄہہِ آوا سمجھ؟ امہِ پتہٕ یِمو أسۍ اتھ کتھِ کُن کہِ یُس زن سٲنِس معاشرس منٛز بیٛاکھ اکھ تصور چھُ، بیٛاکھ اکھ کانسیپٹ چھُ، ییٚتہِ چھُ یِوان محرمُک رٮ۪تھ منحوس سمجھنہٕ۔ منحوس دٔپِتھ گوٚو، تُہۍ دٔپۍتو کٲنٛسہِ نہ حظ نکاحٕے چھُ کرو، أسۍ زن گدو وۄنۍ خانٛدرٕ خٲطرٕ دۄہ، گۄڈٕ چھُ پٮ۪وان کیلنڈرس وٕچھُن محرم ما چھُ، صفر ما چھُ۔ چھا صحیح کِنہٕ غلط؟ اگر محرم تہٕ صفر اوس، أسۍ چھِنہٕ خانٛدرٕے کران۔ یا واریاہن جاین چھُ دۄن عیٖزن درمیان۔ گوٚو، سٲنِس معاشرس منٛز ییٚتہِ باقٕے معاملاتن منٛز أسۍ واریاہ چیٖز منحوس چھِکھ سمجھان، تتہِ چھِنہٕ أسۍ محرمُک رٮ۪تھ تہِ سمجھان منحوس۔ أسۍ چھِ دپان، اگر اَسہِ یتھ رٮ۪تس منٛز خٲرٕچ کٲم کٔر، تتھ نیرِ نہٕ رُت نتیٖجہٕ کینٛہہ۔ دُکاندارس چھُ دُکانس کرٕنۍ شروٗعات، اِناگریشن، یہِ دپان، نہ، محرمٕے چھُ۔ کٲنٛسہِ چھُ مکانس دیُن کٕن، نہ، محرمٕے چھُ۔ کٲنٛسہِ چھُ کورِ کرُن نکاح، نہ، محرمٕے چھُ۔ یہِ چھِ حظ عام کانسیپٹ کِنہٕ نہٕ؟ گوٚو، اکھ چھُ ہۄتھ کرٕنۍ اصلاح کہِ یہِ دۄہ چھُنہٕ امہِ سۭتۍ مشہوٗر کینٛہہ، بلکہِ یہِ اوس آلریڈی مشہوٗر، بلکہِ اہلِ بیتن ہٕنٛزٕے چھِ یہِ فضیلت، تِم گٔے امہِ دۄہ شہیٖد۔ دوٚیِم کانسیپٹ چھُ یہِ کرُن دوٗر، منحوس چھُنہٕ آسان کٕہٕنۍ چیٖز۔ خاصتاً محرم امہِ آیہِ منحوس سمجھُن، یہِ چھُ غلط۔ تۄہہِ چھا سمجھ یِوان؟ بلکہ بذاتِ خود کوٚر رسول کریم صلی اللہ علیہ وسلمو حضرت خدیجۃ الکبریٰ ہس سۭتۍ نکاح۔ سون پیغمبر ییٚلہِ گۄڈٕنیُک نکاح فرماوان، یس گرواجِنۍ تِہنٛدِس نکاحس منٛز زیادٕ وقتس روٗز، حضرت خدیجۃ الکبریٰ، بڑِ پَر سا رضی اللہ تعالیٰ۔ عائشہ صدیقہس میلیو نہٕ تیوٗت وقت حضوٗرن سۭتۍ کینٛہہ۔ وارٕ بوٗزِو کتھ۔ باقی نون گرواجنٮ۪ن میلیو نہٕ تیوٗت وقت حضوٗرن سۭتۍ کینٛہہ، یوٗت وقت حضرت خدیجۃ الکبریٰ ہس میلیو در خدمت نبی کریم صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ روایات أسۍ وٕچھان، تِہُنٛد نکاح کر گوٚمُت؟ فرماوان، تِہُنٛد نکاح تہِ گوٚو محرمس منٛز۔ سمجھ چھا یِوان؟ ییٚلہِ حضرت علی رضی اللہ عنہ ہُنٛد گۄڈٕنیُک نکاح گوٚو حضرت فاطمہ الزہرا رضی اللہ عنہا سۭتۍ، فرماوان، تَمہِ دۄہ تہِ اوس ماہِ محرم۔ ییٚلہِ یِم زٕ نکاح روٗدۍ اَمہِ آیہِ کامیاب، تُہۍ چھِو پانَے اَمِچ مثال برٛونٛہہ کَن۔ ییٚلہِ نہٕ یِمن نعوذ باللہ محرمس منٛز نکاح کرنہٕ سۭتۍ فرق پیٚیہِ کانٛہہ، بلکہِ ییٚلہِ أسۍ علماء، سٲنۍ خطبا، سٲنۍ یہِ حظ یہِ، یِم زن واعظیٖن چھِ، ییٚلہِ وٕنکیٚس کِس معاشرس منٛز أسۍ نکاح چھِ پران، نکاح کرنہٕ پتہٕ چھِ أسۍ دعا کران، دپان چھِ، خدایا، یِمن دۄن بٲژن دِ امی آیہِ محبت، ییٚمہِ آیہِ حضرت خدیجہس اوس نبی سُنٛد، ییٚمہِ آیہِ حضرت علیس اوس فاطمہ سُنٛد۔ یعنی یِہِنٛدۍ نکاح بنے مثال۔ مگر نکاح کتھ رٮ۪تس منٛز گوٚمُت؟ گوٚو امیُک مطلب، اگر کانٛہہ خٲرٕچ کٲم آسہِ کرٕنۍ، أسۍ ہٮ۪کو سۄ کُنہِ تہِ رٮ۪تس منٛز کٔرِتھ۔ بددیٖن مہٕ بٔنِو، لادیٖن مہٕ بٔنِو، غٲر مُسلِم مہٕ بٔنِو، نعوذ باللہ۔ طریٖقہٕ کٔرِو مُسلمانن ہُنٛد اختیار، کُنہِ تہِ رٮ۪تس منٛز ہٮ۪کو کانٛہہ تہِ خٲرٕچ کٲم کٔرِتھ۔ توے چھِ سٲنۍ علماء فرماوان، دپان، یہِ ہسا چھُ شرکِ خفی۔ شاباش، یہِ ہسا چھُ شرکِ خفی۔ یہِ کانسیپٹ تھاوُن، یہِ عقیدٕ تھاوُن کہِ اگر بہٕ محرمس منٛز خاندر کرٕ، اگر بہٕ محرمس منٛز دُکانس اناگریشن کرٕ، اگر بہٕ محرمس منٛز کُنہِ شروٗعات کرٕ، یہِ نیرِ نہٕ برکت سان کینٛہہ، اتھ نیرن نہٕ رٕتۍ نتٲیج کینٛہہ۔ دپان، یہِ ہسا چھُ شرکِ خفی۔ کیازِ؟ امیُک مطلب گوٚو، یہِ کانسیپٹ تھاون وول چھُ دپان، محرمس چھُ طاقت بدلاونُک کانٛہہ چیٖز، ییٚلہِ زن کہِ بدلاونُک طاقت کس چھُ؟ یہِ ہسا چھُ شرکِ خفی۔ انسانس چھُنہٕ پانس فکرے تران، مگر ہۄپٲرۍ چھُ آسان أمِس کانسیپٹ مشرکن ہُنٛد۔ فی نفسہ چھُنہٕ پانس منٛز کٲنٛسہِ چیٖزس یہِ طاقت، سُہ کیٛاہ کرِ بیٚیِس پٮ۪ٹھ اثر۔ نہ ہیٚکہِ کانٛہہ چیٖز بیٚیِس پٮ۪ٹھ رُت اثر کٔرِتھ، نہ ہیٚکہِ کانٛہہ چیٖز بیٚیِس پٮ۪ٹھ بُرٕ اثر کٔرِتھ، یوٚتام نہٕ یژھُن آسہِ خۄداے سُنٛد۔ اگر أمۍ دوٚپ نا، خۄداے سٕنٛدِ یژھنہٕ بغٲر ہیٚکہِ بذاتِ خۄد کُنہِ کانٛہہ چیٖز رُت اثر ہٲوِتھ یا کانٛہہ چیٖز بُرٕ اثر ہٲوِتھ، تیٚلہِ گژھِ تھاوُن یاد، یہِ چھُ شرک کران۔ توے چھِ سٲنۍ علماء دپان، محرمُک رٮ۪تھ مہ سا سمجھُن منحوس کینٛہہ، یہِ چھُ عظمت والیو رٮ۪تو منٛز اکھ رٮ۪تھ۔ بلکہِ منحوس چھُ گۄناہ۔ شاباش، منحوس چھُ گۄناہ، چھُ منحوس۔ اگر خاندرس منٛز بے برکتی گژھِ، سۄ گژھِ نہٕ محرمس منٛز نکاح سۭتۍ کینٛہہ، سۄ گژھِ گۄناہ سۭتۍ۔ اگر دُکانس اناگریشن کرنس منٛز بے برکتی گژھِ، سۄ گژھِ نہٕ محرمس منٛز اناگریشن کرنہٕ سۭتۍ کینٛہہ، سۄ گژھِ گۄناہ سۭتۍ۔ عجیب حال چھُ سون، عجیب حالات چھِ سٲنۍ، عجیب کیفیات چھِ سانہِ، کہِ گۄناہس پٮ۪ٹھ چھِ أسۍ کران گۄناہ، گۄناہس پٮ۪ٹھ چھِ أسۍ کران گۄناہ، تہِ چھُنہٕ اَسہِ بُرٕ باسنٕے۔ محرمس منٛز رٕژ کٲم چھُ باسان بُرٕ، صفرس منٛز رٕژ کٲم کرٕنۍ چھِ باسان بُرٕ۔ عجیب حال چھُ سون۔ خاندرس منٛز یۄس عریانگی، خاندرس منٛز یُس ننٛگہٕ ناچ، خاندرس منٛز یۄس فضوٗل خرچی گژھان چھِ، تہِ چھُنہٕ اَسہِ بوزنہٕ یِوان کینٛہہ۔ اَمہِ سۭتۍ ما گژھِ نکاحس بے برکتی؟ نہ، محرمس منٛز نکاح کرنس گژھِ بے برکتی۔ ہُنہٕ کیٛاہ سانہِ ماجہِ بیٚنہِ عریانے چھِ، اَمہِ سۭتۍ ما پیٚیہِ نکاحس دۄن بٲژن ہٕنٛدِس اَتھ برکتس ما گژھِ فرق؟ خداے ما کرِ نعوذ باللہ لعنت نٲزِل؟ تہِ چھُنہٕ تصورسٕے منٛز۔ بلکہِ چھُ ذہنس منٛز یہِ محرم، صفر۔ میانیو بایو بزرگو، لہذا یہِ کانسیپٹ تھاوو، یہِ عقیدٕ تھاوو، فی نفسہ چھُنہٕ کُنی چیٖزس نہ رُتُے اثر نہ بُرے اثر، یوٚتام نہٕ یژھُن آسہِ کس سُنٛد۔ ہاں، اگر أسۍ یِمن معاملاتن منٛز دپو، نکاح کٮ۪ن معاملاتن منٛز، مکان کِس معاملس منٛز، کاروبار کِس معاملس منٛز، اگر أسۍ دپو برکت گٔژھ گژھٕنۍ، تیٚلہِ چھُ ضروٗری انسانس گۄناہ نِش بچُن۔ منحوس چھُ گۄناہ۔ تتھ چھِ أسۍ کوٗشِش کران دۄہ کھۄتہٕ دۄہ گۄناہن منٛز اضافہٕ کرنٕچ، گۄناہ نِش بچنٕچ چھِنہٕ أسۍ کوٗشِش کران کینٛہہ۔ ؤلِو بوٗزِو، امام فقیہ ابو اللہ سمرقندی رحمۃ اللہ علیہ چھِ فرماوان، تِم چھِ فرماوان، گۄناہس چھِ دۄہ نۄقصان۔ امام فقیہ ابو اللہ سمرقندی رحمۃ اللہ علیہ فرماوان، ییٚلہِ انسان گۄناہ چھُ کران، اتھ چھِ 10 نۄقصان۔ گارنٹی چھِ دِوان شریعت، دپان چھِ محرم ٲسِن یا صفر ٲسِن یا دۄن عیٖزن درمیان ٲسِن، ییٚلہِ تہِ ژٕ کانٛہہ خٲرٕچ کٲم کرکھ، بے برکتی گژھی نہٕ کینٛہہ۔ مگر شریعت چھِ واضح دپان، ییٚلہِ ژےٚ کانٛہہ گۄناہ کرکھ، 12 رٮ۪تو منٛز یُس رٮ۪تھ آسہِ سُہ، ییٚلہِ ژٕ کانٛہہ گۄناہ کرکھ، یاد تھٲیزِ بے برکتی گژھی۔ امام فقیہ ابو اللہ سمرقندی چھِ فرماوان، گۄناہس چھِ 10 نۄقصان۔ کٔژ؟ گۄڈٕنیُکُے نۄقصان چھِ فرماوان، دپان گۄڈٕنیتھٕے چھُ گۄناہ کرن وول خۄدایس کران ناراض۔ کوٗت افسوس چھُ سانٮ۪ن یِمن دٮ۪ماغن، کوٗت افسوس چھُ سانٮ۪ن یِمن عقلن۔ أسۍ چھِ گۄناہس پٮ۪ٹھ گۄناہ کران، تہِ چھُنہٕ اَسہِ افسوس باسان کینٛہہ۔ محرمس منٛز رٕژ کٲم کرٕنۍ چھِ اَسہِ افسوس باسان۔ دوٚیِم نۄقصان چھِ دپان، ییٚلہِ انسانن گۄناہ کوٚر، دپان چھِ دوٚیِم نۄقصان چھِ، گۄناہ کرن وول چھُ شیطانس کران خۄش۔ گۄڈٕنیُک خۄدایس کران۔ ترٛیٚیِم نۄقصان چھُ گۄناہس، دپان چھِ گۄناہ کرن وول چھُ جہنمس گژھان نزدیٖک۔ ژوٗرِم نۄقصان چھُ گۄناہس، دپان چھِ گۄناہ کرن وول چھُ جنتہٕ نِش گژھان دوٗر۔ پوٗنٛژِم نۄقصان چھُ یہِ گۄناہس، یہِ چھُ انسان کران پننِس پانس سۭتۍ بے وفٲیی۔ کیٛاہ بے وفٲیی چھُ کران؟ پگاہ چھُ أمۍ سٕنٛدسٕے پانس دزُن جہنمس۔ شیٚیِم نۄقصان چھُ یہِ گۄناہس، انسان چھُ گۄناہ کٔرِتھ پننِس وجوٗدس کران ناپاک۔ سٔتِم نۄقصان چھُ یہِ گۄناہس، یِم انسانس فرشتہٕ چھِ ماموٗر، یہِ چھُ تِمن فرشتن واتناوان تکلیف۔ بوزان چھِوا؟ ٲٹھِم نۄقصان چھُ یہِ گۄناہس، سُہ چھُ روضہ پاکس منٛز، مدینہ پاکس منٛز پننِس پیغمبر سُنٛد دِل مبارک کران غمگیٖن۔ کوٗت افسوس اَسہِ اُمتین، محرمس منٛز رٕژ کٲم کرٕنۍ چھِ باسان غلط، خۄدا تہٕ نبی ناراض کرُن چھُنہٕ غلط باسان کینٛہہ۔ نٔیِم نۄقصان چھُ گۄناہس، ییٚلہِ انسانن گۄناہ کوٚر، وۄنۍ چھُ خۄداے دِوان اتھ گۄناہس سزا، مگر سُہ سزا چھُنہٕ أمۍ سٕے یوت میلان کینٛہہ۔ تتھ گۄناہس، تتھ سزاہس منٛز چھِ پتہٕ باقٕے مخلوق تہِ یِوان۔ مثلاً اللہ پاک چھُ گۄناہ سببہٕ روٗد کران بنٛد۔ یہِ تریشہِ مار چھُنہٕ پتہٕ أمۍ سٕے یوت لگان کینٛہہ، یہِ چھُ پتہٕ باقین تہِ لگان، یہِ چھُ پتہٕ جانورن تام تہِ لگان۔ دٔہِم نۄقصان چھُ گۄناہس، انسان یتھ زٔمیٖنس پٮ۪ٹھ گۄناہ چھُ کران، یہِ چھُ تتھ زٔمیٖنس پانس خلاف قیامت کہِ دۄہ خٲطرٕ گواہ بناوان۔ افسوسے چھُ، مٲنٛز چھُ رۄپیہِ 100، تیٚلہِ تہِ چھِ خانٛدرٕکۍ درٛویی دِنۍ أمۍ سٕے گوٚبُر مٲلِس۔ اَتھ سۭتۍ چھُ سۄن تھاوُن، اَتھ سۭتۍ چھُ سۄنہٕ وَس تھاوُن۔ اَتھ مٲنٛز یۄس زَن رۄپیہِ 100 چھِ، یۄس زَن کورِ لاگٕنۍ چھِ، شریعتن نہ اوس یہِ سُنت، نہ اوس یہِ فرض، نہ اوس یہِ واجب، بلکہِ أکِس رسمس منٛز چھُ دٲخل۔ اتھ مٲنٛزِ پٮ۪ٹھ چھُ یہِ گوٚبرٕ مول أکِس فردس سوزان۔ اگرچہِ أمِس دۄن قدمن آسہِ گژھُن، أمِس پٮ۪وان اکھ فرد سوزُن، سۭتۍ چھُس پٮ۪وان سۄن نیُن۔ تہِ چھُنہٕ اَسہِ غلط باسنٕے۔ مہرِنۍ چھِ وٲرِو گرس منٛز لہنگا لٲگِتھ دٲخل گژھان، تہِ چھُنہٕ اَسہِ خانٛدرس منٛز غلط باسنٕے۔ مہرنہِ ہٕنٛدٮ۪ن کھۄرن تل ثوبوٗتٕے کتھ ذبح کرُن، یہِ چھُنہٕ اَسہِ بٹن ہُنٛد رسم باسنٕے۔ چھُنہٕ عام وٕنکیٚس کران، کھۄرن تل چھا جانور ذبح کران کِنہٕ نہٕ؟ یہِ چھُ بٹن ہُنٛد رسم۔ اتھ ووٚن نہٕ اَسہِ زٕہٕنۍ غلط، تیٚلہِ کیٛاہ محرمس منٛز نکاح کرُن چھُ غلط؟ خانٛدرٕ کٮ۪ن دۄہن گرٕ وول پانٛژوے نٮ۪مازٕ ژھٕنان ضایع کٔرِتھ، تہِ چھُنہٕ اَسہِ غلط باسنٕے۔ یتھ امام ابو سمرقندی رحمۃ اللہ علیہ، فقیہ ابو اللیث، یتھ گۄنہس دپان تِم، اتھ گۄنہس چھِ 10 نۄقصان۔ تِم 10 نۄقصان چھِنہٕ اَسہِ نظرے گژھان۔ محرمس منٛز نکاح کرُن چھُ اَسہِ غلط باسان۔ یہِ چھُ غٲرن ہُنٛد طریٖقہٕ۔ پنُن طریٖقہٕ پزِ اَسہِ بدلاوُن۔ نبی رحمت صلی اللہ علیہ وآلہ وسلم فرمو، زمانہٕ واتہِ میٲنِس اُمتس، یحبون خمسا وینسون خمسا۔ میٲنۍ اُمتی کرن پانٛژن چیٖزن سۭتۍ محبت، پانٛژھ چیٖز گژھنکھ مٔشِتھ۔ زمانہٕ واتہِ میٲنِس اُمتس، میٲنۍ اُمتی کرن پانٛژن چیٖزن سۭتۍ محبت، پانٛژھ چیٖز گژھنکھ مٔشِتھ۔ حضور صلی اللہ علیہ وسلم فرمو، یحبون الدنیا وینسون العقبی۔ یِم کرن دُنیا سۭتۍ امہِ آیہِ محبت، آخرت گژھکھ مٔشِتھ۔ وٕنکیٚس وٕچھِو تُہۍ، میون حال تہِ یِہوٚے، تُہُنٛد حال تہِ یِہوٚے، پوٗرٕ معاشرُک حال چھُ یِہوٚے۔ پرٛٮ۪تھ کانٛہہ چھُ وٕنکیٚس أکسٕے فِکرِ منٛز، دُنیا گوٚژھ گژھُن آباد۔ ییٖژ کوٗشِش چھِ أسۍ کران دُنیا خٲطرٕ، وجہ چھُ یُتُے، دُنیا گوٚژھ گژھُن آباد۔ حضور صلی اللہ علیہ وسلمو فرمو أکِس حدیثس منٛز، فرمووُکھ، دُنیا خٲطرٕ کٔرِو تِژٕے محنت، یوٗت دُنیاہس منٛز روزُن چھُ، آخرت خٲطرٕ کٔرِو تیٖژ تیٲری، یوٗت آخرتس منٛز روزُن چھُ۔ دُنیہٕچ زندگی چھِ زیادٕ سے زیادٕ 100 ؤری، 60 ؤری، 70 ؤری۔ پیغمبر چھِ دپان، امی آیہِ کر پنٕنۍ تیٲری دُنیا خٲطرٕ، امی آیہِ کر پنٕنۍ محنت دُنیا خٲطرٕ۔ مگر قیامتُک اکھ دۄہ چھُ 50,000 ؤرین برابر۔ پیغمبر چھِ دپان، یوٗت تتھ زندگی منٛز روزُن چھُ، تیٖژ کر تمہِ خٲطرٕ تیٲری۔ تیٚلہِ کیٛازِ اوس سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ موتہٕ وِزِ زارو قطار ودان؟ ابو ہریرہ چھُ دُنیا منٛز نیرُن، لُکن گوٚو خیال شاید چھُ دُنیا ترٛاونس پٮ۪ٹھ ودان۔ لُکن ییٚلہِ یہِ خیال گوٚو، ابو ہریرہن فرمونکھ، لُکو، یہِ مہ ؤنِو دُنیا ترٛاونس پٮ۪ٹھ چھُس ودان، ودان ہا چھُس دُنیا ترٛاونس پٮ۪ٹھ نہٕ کینٛہہ۔ ہے، تیٚلہِ کیٛازِ حض چھُکھ ودان؟ دوٚپنکھ، ودان چھُس اوے، یوٚت گژھُن چھُم، سُہ سفر چھُ واریاہ زیوٗٹھ۔ نہ حض، وۄنۍ کیٛاہ فِکر چھے، ییٚتی روزکھا؟ دوٚپنکھ، نو نو، سفر چھُنا واریاہ زیوٗٹھ، مگر یُس مےٚ تمہِ سفرٕ خٲطرٕ وتہٕ خرٕچ چھُ، سُہ وتہٕ خرٕچ چھُم واریاہ کم۔ پانٛژھ وقت نماز ترٛاون وول دپان، مےٚ کیٛاہ پرواے؟ ابو ہریرہ نبی سُنٛد یار دپان، پانٛژھ نماز ٲسِتھ، بوٚڑ درجہٕ صحابیت ٲسِتھ، دپان، بہٕ کیٛاہ کرٕ تتھ سفرس؟ ییٚلہِ عبداللہ بن رواحس ٲخری وقت ووت، یہِ تہِ چھُ صحابی، بٔڑ بار ہستی، پنٕنۍ گرٕ واجِنۍ آیس شاندس پٮ۪ٹھ بیٖٹھٕس۔ عبداللہ بن رواحہ چھُ زارو قطار ودان۔ ٲخری وقت چھُ أمِس صحابیس۔ گرٕ واجنہِ دوٚپُس، عبداللہ، ژٕ کیٛازِ ودان؟ موتُک چھُیا خوف؟ ژٕ کیٛازِ ودان؟ دُنیاہس منٛزٕے روزِ ہٮ۪کھا؟ دوٚپنس، نہ، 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 میانہِ شریٖک حیات، غلط سوٗنٛچُتھ، غلط سوٗنٛچُتھ۔ مےٚ چھُ خوف اوے، ودان چھُس اوے، ییٚلہِ بہٕ مرٕ، ٲخرتس منٛز چھُ پُل صراطس ترُن۔ ودان چھُس توے، مےٚ چھَنہٕ پانس صحابی ٲسِتھ پَیی، قیامت کہِ دۄہ لگہِ ما پُل صراطس تار کِنہٕ نہٕ۔ اسہِ چھِ فِکر، واے، محرمس منٛز اگر نکاح کوٚر، اتھ ما نیرن غلط نتیٖجہٕ؟ پانٛژھ وقت نماز ترٲیِتھ، مےٚ چھَنہٕ یہِ فِکرِ، اتھ ما نیرن غلط نتیٖجہٕ۔ خاندرس منٛز یۄس بے حیٲیی گٔے، مےٚ چھَنہٕ فِکرِ، اتھ ما نیرنم غلط نتیٖجہٕ، خۄداے ما کرٮ۪م اتھ پٮ۪ٹھ قہر۔ ییٚلہِ سُہ پتہٕ خۄداے قہرس پٮ۪ٹھ یِوان چھُ، پتہٕ چھُ نانہِ تام تہِ پٮ۪وان یاد۔ اللہ تعالیٰ بچٲوِن۔ ییٚلہِ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ ووٚن، پرٛژھُکھ، اے معاذ، ژٕ کیٛازِ ودان ٲخری وقتس؟ اے معاذ، ژٕ کیٛازِ ودان؟ دُنیا ترٛاونس پٮ۪ٹھ چھُکھا ودان؟ معاذ بن جبل دپان، نہ، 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 دُنیا ترٛاونس پٮ۪ٹھ چھُس نہٕ ودان کینٛہہ، ودان چھُس اوے، مۄچھِ چھِ زٕے۔ اکھ مۄٹھ چھِ جنتین ہٕنٛز، بیٛاکھ مۄٹھ چھِ جہنمین ہٕنٛز۔ مےٚ چھَنہٕ پَیی میون ٹھِکان چھا جنت کِنہٕ میون ٹھِکان چھُ جہنم۔ اَسہِ منٛز کَس چھِ پَتہ؟ اَسہِ نہ چھُ وُنہِ یہِ پَتہ أسۍ مَروا باایمان کِنہٕ بے ایمان۔ اَسہِ نہ چھُ وُنہِ یہِ پَتہ، ییٚلہِ قبرِ منٛز ترٛےٚ سوال گژھن، أسۍ ہٮ۪کوا تِمن ترٛٮ۪ن سوالن جواب دِتھ؟ بیٚیہِ چھِ اَسہِ بے فِکر، خٲلی چھِ اَکٕے فِکرا رٔٹمٕژ، تَلہٕ مولوی صٲب یَتھ وٕچھ ستارٕ۔ خٲلی چھِ اَکٕے فِکرا، خانٛدرس گژھِ برکت گژھٕنۍ، کیٛازِ محرمس منٛز گژھو نہٕ نکاح کرٕنۍ کینٛہہ۔ سٲنۍ موج بیٚنہِ، ییٚمِس نکاح پانس چھُ آسان، ییٚمِس کورِ پانس چھُ آسان نکاح، تٔمِس چھَنہٕ یہِ فِکرٕے پانٛژھ وقت نٮ۪ماز ترٛاونہٕ سۭتۍ کُس نۄقصان گژھِ مےٚ۔ بس چھِ أسۍ، نہ، اَسہِ گژھِ دُنیاہَس منٛز عزت روزُن۔ فضوٗل خرچی گٔے نہٕ گۄناہ، بے پردگی گٔے نہٕ گۄناہ، ننٛگہٕ ناچ گوٚو نہٕ گۄناہ۔ تِم گۄناہ چھِنہٕ اَسہِ گۄنہٕے باسان۔ یہِ چھُنہٕ گۄنہٕے یوت کینٛہہ۔ ییٚلہِ اِنسانَن گۄناہ کوٚر نا، پَتہٕ سَمجھِ نہٕ گۄنہٕے۔ تِتھِس اِنسانَس چھُ پَتہٕ ٲخٕر وقتَس بے ایمان مَرنُک خطرٕ۔ یۄس موج بیٚنہِ بے پردٕ روزِ، پتہٕ آسہِ نہٕ بے پردٕ روزُن گۄنہٕے سمجھان، تٔمِس ماجہِ بیٚنہِ چھُ خطرٕ ٲخری وقتس کلمہٕ ہیٚکیٛاہ پٔرِتھ کِنہٕ نہٕ۔ یُس جوان گۄناہ کرِ، مگر یہِ آسٮ۪س نہٕ خیالٕے گۄناہ چھُ یہِ، یعنی گۄناہ زٲنِتھ آسہِ نہٕ گۄناہ کران کینٛہہ، بلکہِ جٲیز کٲم زٲنِتھ آسہِ گۄناہ کران۔ علماء دپان، تِتھِس افرادس چھُ خطرٕ، سُہ ہیٚکہِ بے ایمان مٔرِتھ ٲخری وقتس۔ نماز ترٛاوُن کیٛازِ چھُنہٕ اَسہِ نۄقصان باسان؟ ییٚلہِ زن کہِ نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلم کانٛہہ تہِ معاملہٕ اوس آسان، کانٛہہ تہِ سخت معاملہٕ اوس آسان، تِم ٲسۍ رجوع کران نمازِ کُن۔ اَسہِ کیٛازِ نہٕ نماز ترٛاوٕنۍ گۄناہ باسان؟ اَسہِ کیٛازِ نہٕ نماز ترٛاوٕنۍ غلط باسان؟ وٕچھِو حضرت نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلم ہُنٛد حال۔ فرمون، ییٚلہِ کانٛہہ تہِ سخت معاملہٕ اوس آسان، ییٚلہِ حضوٗرن کانٛہہ تہِ پریشٲنی ٲس آسان، فرماوان نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلم ٲسۍ رجوع فرماوان نمازِ کُن۔ اَمہِ بغٲر دَپان، ییٚلہِ تیز ہوا اوس وۄتھان، ییٚلہِ ہوا اوس تیز وۄتھان، سٲنۍ پٲٹھۍ أسۍ لاگو ویڈیو بناوٕنۍ، سٲنۍ پٲٹھۍ أسۍ لاگو تماشہٕ وٕچھُن، سٲنۍ پٲٹھۍ اگر روٗد لاگہِ تیز، أسۍ چھِ لاگان ویڈیو۔ سٲنِس گامَس منٛز چھُ وٕنکیٚس یَتھ رینجہِ پٮ۪ٹھ وٕنکیٚس روٗد پٮ۪وان۔ أڑۍ چھِ نعوذ باللہ مذاق بناوان 4G، 3G speed پٮ۪ٹھ، نعوذ باللہ۔ ییٚلہِ بٲرِش ٲس آسان تیز یا ییٚلہِ تیز سخت آندھی ٲس، سخت واو اوس آسان، یا ییٚلہِ انہِ گوٚٹ اوس گژھان دۄہلے، فرمان نبی رحمت صلی اللہ علیہ وسلم ٲسۍ مسجد پاکس منٛز گژھان دٲخل۔ توٚتام ٲسۍ نہٕ مسجد منٛز نٮ۪بر نیران کینٛہہ، یوٚتام نہٕ یہِ اللہ پاک سُنٛد یہِ قہر دوٗر اوس گژھان۔ توٚتام ٲسۍ نٮ۪مازِ منٛز روزان۔ یا ییٚلہِ تہِ آفتابس گرٛہُن لوٚگ، حضوٗرو پٔر نٮ۪ماز۔ ییٚلہِ تہِ آفتابس گرٛہُن لوٚگ، حضوٗرو پٔر نٮ۪ماز۔ دَپان، یہِ اوس نہٕ حضوٗرنہِ ہُنٛد یوت معموٗل کینٛہہ۔ حضرت صہیب فرماوان، یہِ اوس پرٛٮ۪تھ کٲنٛسہِ پیغمبر سُنٛد معموٗل۔ ییٚلہِ تہِ تِمن کانٛہہ مسلہٕ اوس آسان، ییٚلہِ تہِ تِمن کانٛہہ پریشٲنی ٲس آسان، تِم ٲسۍ نہٕ پیٖرن فقیٖرن گژھان کینٛہہ، پانہٕ ٲسۍ بے نٮ۪مٲزۍ آسان۔ ییٚتہِ چھُ معاملہٕ عجیٖب۔ ؤریَس چھِنہٕ أسۍ پران نٮ۪مازٕے، پیٖر صٲب دَپان، "ژےٚ کیٛاہ پرواے چھُے؟ ژےٚ بہٕ چھُسے؟" ییٚتہِ چھُ عجیٖب معاملہٕ۔ میٛانہِ تعویٖذ سۭتۍ گژھِ سُہ سورُے ٹھیٖک۔ بہٕ چھُس پانہٕ حظ اعتقٲدۍ، مگر یہِ چھُ غلط طریٖقہٕ۔ کرِ کیٛاہ پیٖر سُہ پانٛژھ وقت نٮ۪ماز پرِ؟ حضوٗرو پننہِ کورِ ووٚن، عمل کر، پننہِ کورِ ووٚن حضوٗرو، عمل کر، عمل۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد معموٗل چھُ اوسمُت پیغمبرو منٛز یِہوٚے، ییٚلہِ تہِ تِمن کانٛہہ مُصیٖبت یی ہے، تِم چھِ ٲسمٕتۍ رجوع کران کُکُن؟ نٮ۪مازِ کُن۔ أسۍ کیٛازِ نہٕ رجوع کران نٮ۪مازِ کُن؟ أسۍ کیٛازِ پنٕنۍ دٲدۍ بیٚیِس باوان؟ أسۍ کیٛازِ نہٕ خۄدایَس پنٕنۍ دٲدۍ باوان؟ وٕچھان تہِ چھِ نتیٖجہٕ پانے، کُس چھُ پتہٕ سانہِ خٲطرٕ کیٛاہ کران؟ ابن سیرین رحمۃ اللہ علیہ چھُ فرماوان، اگر مےٚ خۄداے ونہِ اختیار چھُے، یا پَر زٕ رکٲژ نٮ۪ماز، یا گژھ جنتس منٛز دٲخل۔ یعنی زٕ وَتہٕ آسن میانہِ خٲطرٕ، اَکہِ طرفہٕ آسہِ جنت، بیٚیہِ طرفہٕ آسن زٕ رکعت نٮ۪ماز۔ خۄداے دَپٮ۪م، یا گژھ ہُکُن، یا گژھ ہُکُن۔ ابن سیرین بُزرگ دَپان، بہٕ ہسا کرٕ زٕ رکعت پرنے پسند جنتس منٛز دٲخل گژھنہٕ کھۄتہٕ۔ کیازِ؟ جنتس منٛز دٲخل گژھُن چھُ میٲنۍ مرضی، زٕ رکعت پرنہِ چھُ خۄداے سٕنٛز مرضی۔ گۄناہ ییٚمہِ ساتہٕ نہٕ سٲنِس معاشرس منٛز گۄنہٕے باسیو، ییٚلہِ نہٕ سٲنِس معاشرس منٛز سجدن چھُ حسابٕے، شامن چھُ سانٮ۪ن گرن منٛز رۄپین حساب، کٔمۍ کوٗتاہ زیوٗن، مگر یہِ چھُنہٕ حسابٕے کٔمۍ کٔژ سجدٕ ترٛٲے آز۔ اگر وۄنۍ گرس منٛز نٮ۪ماز اوس پران کانٛہہ، سُہ آسہِ گرُک خاندار، سُہ تہِ آسہِ منٛزٕ منٛزٕے پرن وول، یا اگر پرن وول اوس کنٹِنیو تہِ، تیٚلہِ آسہِ غفلت سان پرن وول۔ کیازِ؟ سۄ کۄس نٮ۪ماز گٔے، ییٚمۍ خاندارن نہٕ وُنہِ ییٖتٮ۪ن ؤرین نٮ۪ماز پرنہٕ پتہٕ پنٕنۍ خاندارِنۍ باصلات بنٲو؟ بوٗزِو، نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلم فرمو، یُس شخص زٲنِتھ مٲنِتھ اکھ نٮ۪ماز ترٛایہِ، یُس شخص زٲنِتھ مٲنِتھ اکھ نٮ۪ماز ترٛایہِ، جہنم کِس دروازس پٮ۪ٹھ چھُ تٔمۍ سُنٛد ناو یِوان لیکھنہٕ۔ بیٚکِس حدیث پاکس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ زٲنِتھ مٲنِتھ اکھ نٮ۪ماز ترٛٲو، فرمو، قیامت کہِ دۄہ کرِ نہٕ خۄداے تٔمِس کُن توجہٕے، بالکل آسہِ تٔمِس کُن توجہٕے خۄداے سُنٛد قیامت کہِ دۄہ۔ بیٚکِس حدیث پاکس منٛز فرمووُکھ، ییٚمۍ اکھ نٮ۪ماز ترٛٲو زٲنِتھ مٲنِتھ، جنت دَپٮ۪س، ژےٚ تہٕ مےٚ چھُنہٕ کٕہٕنۍ واسطہٕ، جہنم دَپٮ۪س، ژےٚ تہٕ مےٚ چھُ واسطہٕ۔ بیٚکِس حدیث پاکس منٛز چھُ نبی پاک صلی اللہ علیہ وسلم فرمو، جہنمس منٛز چھُ اکھ جنگل، اکھ وادی، تتھ وادی چھُ ناو لملم۔ کیٛاہ؟ لملم۔ فرمووُکھ، اتھ وادی منٛز آسن سرف، یِم سرف آسن اوٗنٹہٕ گردنن برابر موٚٹۍ۔ یہِ ہسا چھِ جہنمس منٛز وادی اکھ، بصورت جنگل آسہِ۔ فرمووُکھ، اتھ منٛز چھِ سرف، یِم سرف آسن اوٗنٹہٕ گردنن ہٕنٛدِس وۄچرس برابر۔ فرمووُکھ، زیچھر آسہِ یِمن یوٗتاہ أکِس رٮ۪تس انسان پکہِ۔ یہِ چھُ حدیث۔ یوٗتاہ أکِس رٮ۪تس انسان پکہِ، تیوٗت آسہِ یِمن زیچھر۔ نبی پاک صلی اللہ علیہ وسلم فرمو، اتھ وادی منٛز دی عذاب دِنہٕ صرف بے نمازن۔ سرف آسن اوٗنٹہٕ گردنن برابر، زیچھر آسن أکِس رٮ۪تس برابر۔ یِمے سرف چھِ کٲنٛسہِ کٕمن ہٕنٛدِ خٲطرٕ؟ یہِ چھَنہٕ اَسہِ فِکرِ، أسۍ ہے ہفتس منٛز اَکٕے نٮ۪ماز چھِ پران، جمعہ یوت، سُہ تہِ چھِ پران فرضٕے یوت، أسۍ چھِ سۄنٛدٕ ورٲیی نیران۔ رسم چھُ بنومُت، تَمِچ چھَنہٕ اَسہِ فِکرٕے۔ ہُہ چھُ فِکر، محرمس منٛز گژھو نہٕ نکاح کرٕنۍ، صفرس منٛز گژھو نہٕ نکاح کرٕنۍ۔ بیٚکِس حدیث پاکس منٛز فرمو نبی پاک صلی اللہ علیہ وسلم، جہنمس منٛز آسہِ میدان اکھ، یا قیامت کہِ دۄہ آسہِ میدان اکھ، اتھ میدانس چھُ ناو جب الہزم۔ فرمووُکھ، یہِ چھُ بِچھن ہُنٛد گرٕ۔ کُن؟ بِچن ہُنٛد گرٕ۔ فرمووُکھ، أتھۍ وادی منٛز آسن کھجرن برابر بِچ۔ کتھ برابر؟ کھجرن برابر بِچ۔ فرمووُکھ، یِم کھجرن برابر یِم بِچ، یِہٕنٛز کٲم آسہِ اَکٕے، یِمن چھُ ٹۄپہٕ دِنۍ۔ ییٚلہِ پرٛژھنہٕ آو، یِمن کتھ چھِ دِنۍ ٹۄپہٕ؟ حضوٗرو فرموو، صرف بے نمازن۔ ییٚلہِ ییٚلہِ نہٕ اَسہِ رٮ۪تہٕ کالہِ مٔرۍ ٹۄپھ گٔے برداش۔ مٔرۍ ٹۄپھ۔ نٮ۪مازِ منٛز تہِ اگر مو دی نا ٹۄپھ، زنٛگ چھِ أسۍ تھوٚد تُلان۔ یہِ چھُنہٕ خیالٕے روزان أسۍ چھِ نٮ۪مازِ منٛز۔ توجہ چھُ سورُے ڈلان کَمہِ سۭتۍ؟ مٔرۍ ٹۄپھِ سۭتۍ۔ ییٚلہِ وۄنۍ سرُپھ آسہِ اوٗنٹہٕ گردِنۍ برابر موٚٹ، ییٚلہِ وۄنۍ بیُچھ آسہِ کھرس برابر بوٚڑ، مےٚ وَن سُہ کیُتھ ٹۄپھ دی، اللہ تعالیٰ بچٲیِن۔ ڈنک مچھر کا بھی مجھ سے سہا جاتا نہیں، ڈنک مچھر کا بھی مجھ سے سہا جاتا نہیں، قبر میں بچھو کے ڈنک کیسے سہوں گا یا رب، قبر میں بچھو کے ڈنک کیسے سہوں گا یا رب، کب گناہوں سے کنارہ میں کروں گا یا رب، کب گناہوں سے کنارہ میں کروں گا یا رب، نیک اب نیک آخر کب بنوں گا، میں بنوں گا یا رب، نیک کب اے میرے اللہ میں بنوں گا یا رب۔ وُنہِ چھُ جوانو سُدھرنس موقعہٕ، وُنہِ چھُ میانہِ بُزرگا سُدھرنس موقعہٕ، وُنہِ چھُ میانہِ دُکاندار بایا سُدھرنس موقعہٕ۔ یہِ چھُ میانہِ خٲطرٕ تہِ موقعہٕ، یہِ چھُ تُہنٛدِ خٲطرٕ تہِ موقعہٕ۔ ییٚلہِ نٮ۪ماز ترٛاونس پٮ۪ٹھ جہنم کِس دروازس یی ناو لیکھنہٕ، ییٚلہِ تھانس منٛز ناو، اللہ تعالیٰ بچٲیِن، لیکھنہٕ چھُ یِوان، ژوٗرِ ژوٗرِ چھِ أسۍ مُنشِس سۭتۍ کران کتھ، ژوٗرِ ژوٗرِ چھِ أسۍ ایس ایچ اوس سۭتۍ کران کتھ۔ سون ناو گژھِ رِشوت زورٕ کُنہِ طریٖقہٕ مِٹُن، سون ناو گژھِ نہٕ، ایف I R گژھِ نہٕ ژھٮ۪نُن کینٛہہ۔ پیغمبر چھُے دپان، اکھ نٮ۪ماز ترٛاونہٕ سۭتۍ چھُے جہنمس یِوان چون ناو لیکھنہٕ۔ یُتُے یوت نہٕ کینٛہہ، قیامت کہِ دۄہ آسہِ ٹیکس لیٖکھِتھ، یہِ چھُ خۄداے سٕنٛدِ رحمت نِش محروٗم۔ ہے ؤلِو، گۄناہ چھُنہٕ گۄنہٕے باسان، گۄناہ چھُنہٕ گۄنہٕے باسان، بے پردگی چھِ عام تہِ چھُنہٕ گۄنہٕے باسان، بے نمازی چھِ عام تہِ چھُنہٕ گۄنہٕے باسان۔ گرس منٛز چھُنہٕ بُرس ورٲے، بُزرگس ورٲے نمازٕے پران کانٛہہ، تہِ چھُنہٕ سانہِ ماجہِ بیٚنہِ گۄنہٕے باسان۔ بس محرمس منٛز نکاح کرُن چھُس غلط باسان۔ پرٛٮ۪تھ کانٛہہ گۄناہ چھُ وٕنکیٚس عروٗجس پٮ۪ٹھ۔ جوانو، ؤلِو پنُن پان بچاوو، کوٗشِش کرو یِمو گۄناہو نِش بچنٕچ۔ خاصتاً نبی پاک صلی اللہ علیہ وسلمو فرمو، ییٚلہِ قیامت قٲیِم گژھِ، یتھ چیٖزس گۄڈٕ حساب آسہِ، سۄ آسہِ نماز۔ یتھ چیٖزس گۄڈٕنیُک سوال آسہِ، سُہ آسہِ نماز۔ ؤلِو کرو کوٗشِش، پنُن گرٕ بناوہون نمازِ گُزار۔ حضوٗرو فرمو صلی اللہ علیہ وسلم، پننِس گرس منٛز کٔرِو نمازِ ہٕنٛز کثرت۔ کتھ؟ پننِس گرس منٛز کٔرِو نمازِ ہٕنٛز کثرت، یعنی نفل نماز، سنت نماز ٲسِو پران پننٮ۪ن گرن منٛز، کثرت کٔرِو پننٮ۪ن گرن منٛز نمازِ ہٕنٛز۔ اکھ تمہِ سۭتۍ کیٛاہ گژھِ؟ فرموُن، خٲر بنہِ زیادٕ زیادٕ گرس منٛز۔ مےٚ وَن، یتھ گرس منٛز نہٕ وۄنۍ نمازٕے آیہِ پرنہٕ، یتھ گرس منٛز نہٕ وۄنۍ تلاوتٕے آیہِ کرنہٕ، یتھ گرس منٛز ییٚلہِ تہِ وۄنۍ گوٚو، یا تہِ گوٚو ننٛگہٕ ناچ، یتھ گرس منٛز ییٚلہِ تہِ وۄنۍ گوٚو، یا تہِ گٔے ریکارڈ، یتھ گرس منٛز ییٚلہِ تہِ وۄنۍ گوٚو، یا تہِ گٔے بے پردگی، یتھ گرس منٛز ییٚلہِ تہِ وۄنۍ گوٚو، تیٚلہِ گوٚو أچھن ہُنٛد گۄناہ، یتھ گرس منٛز ییٚلہِ تہِ وۄنۍ گوٚو، تیٚلہِ گٔے غیبت، یتھ گرس منٛز ییٚلہِ تہِ وۄنۍ گوٚو، تیٚلہِ گٔے بے حیٲیی تہٕ بے پردگی۔ مےٚ وَن، برکت کپٲرۍ یی؟ شُکر پر، شُکر پر، آسمان پٮ۪ٹھ چھَنہٕ کنہِ گژھان نٲزِل۔ ؤلِو ارادٕ کرو میانیو بایو بُزرگو، جمعہ بناوو نہٕ رسم کینٛہہ۔ دُکاندار بایا دُکاندٲری کر، مگر نمازِ ہُنٛد تھاو خیال۔ میانہِ بایا تجارت کر، مگر دیٖنُک تھاو خیال۔ دیٖن کٮ۪ن اصوٗلن کرو پابند روزنٕچ کوٗشِش، نتہٕ چھُ خۄداے سٕنٛز لاٹھی خاموش۔ اللہ تعالیٰ بچٲیِن۔ سۄ چھَنہٕ پتہٕ اَمہِ آیہِ یِوان کینٛہہ کہِ بیٚیِس لگہِ خبر، سۄ چھَنہٕ وننہٕ برونٛہہ یہِ دپان کہِ بہٕ آیسے نہ۔ سۄ چھِ پتہٕ خاموش لاٹھی، خاموش لاٹھی۔ ییٚلہِ سۄ یِوان چھِ، تیٚلہِ چھَنہٕ پتہ تھاوان کینٛہہ۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ اَسہِ پزِ سُہ وقت یِنہٕ برونٛٹھٕے سُدھرُن۔ اَسہِ پزِ سُہ وقت یِنہٕ برونٛٹھٕے پایَس کُن۔ اَسہِ پزن پنٕنۍ گۄناہ یاد کرٕنۍ۔ اَسہِ پزِ پننٮ۪ن گۄناہن پٮ۪ٹھ ودُن، پٔتمٮ۪ن گۄناہن پٮ۪ٹھ۔ سۄ چھِ اورے دپان، اگر آسمانس تام تہِ گۄناہ چھِی بٔرِتھ، وَلہٕ بہٕ دِمے معٲفی، مگر برونٛہہ کُن پکھ سیوٚد۔ کرو کوٗشِش أکسٕے بار۔ یِم غلط عقیٖدٕ اَسہِ اندر چھِ، غلط رسوٗمات اَسہِ اندر چھِ، اکھ کرو تِم مٹاونٕچ کوٗشِش، بیٚیہِ کرو پانٛژن وقتن نمازن رٲچھ۔ اللہ پاک دِیِن عمل کرنُک توفیق۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.